بسم اللہ الرحمن الرحیم۔ عزیز بچو، أسۍ ٲسۍ پران کٔتجہِ بچہِ تہٕ اَلہٕ بیول۔ اَتھ سبقَس اندر چھِ کینٛہہ الفاظ یِم زانٕنۍ ضروٗری چھِ۔ وووُر چھِ وَنان دورِ پٮ۪ٹھ اَتھٕ سۭتۍ ژادر تہٕ کپُر وونن وول۔ سَنٛز چھِ وَنان تیٲری، انتظام۔ مَنٛڈو چھُ وَنان لَرِ ہٕنٛدِ دوٚیمہِ پورُک سجٲوِتھ کُٹھ۔ سۄنہٕ سٲوۍ گژھُن گوٚو دولت مند بنُن، دیار تہٕ دولت حٲصِل سپدٕنۍ۔ امانت دیُن یعنی مرُن، ییٚمہِ عالمہٕ گژھُن۔ اَمہِ پتہٕ چھِ یِم سوالات، کٔتجہِ بچس کِتھ کٔنۍ گٔے زنٛگ ٹھیٖک؟ یہِ چھُ سوال، کٔتجہِ بچس کِتھ پٲٹھۍ گٔے زنٛگ ٹھیٖک؟ اَتھ منٛز ٲس زٕ نِکۍ نِکۍ کٔتجہِ بچہِ، موج ٲسٕکھ آنپہٕ ہٮ۪تھ یِوان تہٕ بچہِ ٲسۍ چُرۍگیوٚشُن تُلان۔ اَکہِ دۄہ آو اکھ کٔتجہِ بچہِ آلہِ منٛز پتھر لاینہٕ تہٕ پھُٹٕس زنٛگ۔ وووُرۍ تُل اَتھس منٛز تہٕ یکدم کوٚرنس زنٛگہِ گنٛڈ۔ گوٚو، کٔتجہِ بچہِ گوٚو ٹھیٖک، وووُرۍ تُل یہِ اَتھس منٛز تہٕ یکدم کوٚرنس زنٛگہِ گنٛڈ۔ تھووُن بیٚیہِ ٲلِس منٛز۔ دۄہے اوسُس نظر دِوان، کٔتجہِ بچس گٔے زنٛگ ٹھیٖک۔ گوٚو، وووُرۍ ییٚلہِ أمِس نظر گُزر تھوو، اَمہِ سۭتۍ گٔے أمِس زنٛگ ٹھیٖک۔ دوٚیِم سوال چھُ، چھانن کیٛاہ ظُلُم کوٚر کٔتجہِ بچن، کٔتجن پٮ۪ٹھ؟ چھانن ییٚلہِ پننِس کُٹھِس منٛز، یعنی أمِس کٔتجہِ ہُنٛد اول وُچھ، تٔمۍ کیٛاہ کوٚر؟ چھان اوس یہِ اول نہناوان تہٕ نہناوان، مگر کٔتجہِ آسہٕ بیٚیہِ تہٕ بیٚیہِ شیران۔ اَکہِ دۄہ تھوو چھانن یہِ کٔتجہِ اول مُلہٕ مۄنٛجہِ نہنٲوِتھ۔ اکھتُے پھٕٹرٲوٕن أکِس کٔتجہِ بچس زنٛگ، یعنی چھانن پھٕٹروو یِمن اول اور بیٚیہِ کوٚرُن أمِس کٔتجہِ بچس کوٚرُن ظُلُم تہِ، اس لیے چھِ سُہ یعنی ظٲلِم یِوان ماننہٕ۔ اسی لیے چھانن کوٚر یہِ ظُلُم کہِ تٔمۍ پھٕٹروو تِہُنٛد اول۔ اَمہِ پتہٕ چھِ ترٛیٚیِم سوال، وووُرۍ کِتھ کٔنۍ گٔے سٕنہٕ سٲوۍ؟ وووُرٮ۪ن اوس قٕسمت یِتھ پٲٹھۍ کہِ کٔتجہِ أنۍ، ییٚلہِ سُہ، یعنی کٔتجہِ اوٚن ٲسَس منٛز سُہ بیٲلۍ پھوٚل تہٕ ترٛووُن چھانہٕ سٕنٛدِ، ییٚمِس ہسا وووُرۍ سٕنٛدِس گَرَس منٛز۔ ییٚلہِ سُہ اَل بٔڑ گٔے اور اَلہِ منٛز درٛاو اَکھ مۄختہٕ پھوٚل۔ مۄختہٕ اوس سٮ۪ٹھاہ قۭمتی، اَمہِ سۭتۍ گٔے تِم وووُر، یعنی وووُر گوٚو سٕنہٕ سٲوۍ، یعنی مالدار بنیو۔ یِتھَے پٲٹھۍ چھُ ییٚتَس سوال، چھان کِتھ کٔنۍ موٗدۍ عیال ہٮ۪تھ؟ چھان کِتھ پٲٹھۍ موٗد عیال ہٮ۪تھ؟ چھانن تہِ أنۍ پننِس اَلہٕ کُلِس اَل ژٔٹِتھ۔ سُہ اَل ٲس سٮ۪ٹھاہ ویٚکھٕژ۔ شامن بتہ وتہ کھٮ۪تھ بیٖٹھۍ سٲری بٲژ آرٕ بنٲیِتھ۔ اَل ژٔٹٕکھ، اَلہِ منٛز درٛاو۔ چھانن وٲج یاشا کٔرِتھ اَلہِ شرٛاکھ، اَلہِ گٔے زٕ حِصہٕ تہٕ اَمہِ منٛز درٛاے بے شُمار رُستٕے تُلرِ۔ ییٚلہِ شُمار رُستٕے تُلرِ درٛاے، تِمو کوٚرُکھ چھاننِس پوٗرٕ عیالَس پٮ۪ٹھ حملہٕ تہٕ چھان سُنٛد پوٗرٕ یُس عیال اوس، چھان ہٮ۪تھ موٗد۔ کیٛازِ تِمو کوٚرُکھ کٔتجن پٮ۪ٹھ آلہِ ناش، اس لیے تِمن درٛاے قٕسمتس منٛز اَلہِ بدلہٕ تُلرِ، یِمو تسُنٛد سُہ عیال سورُے مورُکھ۔ کٔتجہِ بچہِ تہٕ اَلہٕ بیول لُکہٕ کتھ پٔرِتھ کیٛاہ نصیحت چھِ میلان؟ اَتھ منٛز چھِ یِہوٚے نصیحت میلان کہِ کٔتجہِ بچہِ تہٕ اَلہٕ بیول چھِ اکھ لُکہٕ کتھ، یُس ہیٚچھناوان چھِ زِ پرٛٮ۪تھ زُو زٲژ سۭتۍ گژھِ رُت سلوٗک کرُن۔ ییٚمہِ افسانہٕ نِش میج اَسہِ یِہوٚے نصیحت کہِ پرٛٮ۪تھ کُنہِ زُو زٲژ سۭتۍ گژھِ کرُن رُت سلوٗک، چاہے سُہ اِنسان ٲسۍتن یا حیوان ٲسۍتن، پرٛٮ۪تھ کٲنٛسہِ سۭتۍ گژھِ ہمدردی ورتاوٕنۍ۔ تہٕ ییٚمہِ لُکہٕ کتھِ ہُنٛد میوٗل اَسہِ یِہوٚے نصیحت کہِ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ گژھِ رُت سلوٗک کرُن تہٕ جانورن سۭتۍ تہِ گژھِ رُت سلوٗک کرُن۔ یِتھَے پٲٹھۍ چھِ یَتھ منٛز یُس یہِ سبق چھُ، اَتھ منٛز چھِ بیٚیہِ تہِ سوال، یِم بٔڑۍ، مطلب، تِتھۍ مُشکِل چھِنہٕ کینٛہہ، تُہۍ ہیٚکِو آرام سان، جیسے لوٚنٛگ، اَمیُک معنی کیٛاہ چھُ؟ یا۔